ناو کیٛاہ چھُے؟ ناو؟ ہاں؟ ناو کیٛاہ چھُے؟ ممی کَتہِ؟ ہاں؟ یہِ کُس یہِ کُس؟ بہٕ کُس؟ کَتہِ چھِ ممی؟ او کیٛاہ کۄکُر، او کیٛاہ کۄکُر؟ أکیٛاہ وٕچھتے یَپٲرۍ یَپٲرۍ کۄکُر، کَتہِ چھُ کۄکُر؟ ہاں بابا کَتہِ؟ بابا کوٚت گوٚو؟ ناو ژےٚ کیٛاہ ناو؟ ہاں کَتہِ چھُ کَتہِ چھِ ڈاگی؟ یہِ کیٛاہ کَتہِ؟ ہُہ کیٛاہ کیٛاہ کَران ڈاگی کیٛاہ کَران؟ اے فار بی فار سی فار اے فار اے فار اے فار کیٛاہ گوٚو یَپٲرۍ یَپٲرۍ اے فار بی فار سی فار بابا کَے بابا کَتہِ چھُ بابا؟ یہِ کُس یہِ کُس یہِ کُسٕے یہِ کُسٕے یہِ کیٛاہ یہِ کیٛاہ ہا مَکھ